یِتھَے پٲٹھۍ چھُ حضرت بیٛاکھ اَکھ چیٖز، یُس زَن کَنَن اَندَر أسۍ دَوا چھِ ترٛاوان یا أچھ اَندَر دَوا چھِ ترٛاوان، اَتھ مُتعلِق کیٛاہ حُکُم چھُ حضرت؟ کَنَن یُس زَن، اَوَلاً کَرو أسۍ کَتھ أچھَن ہُنٛد مسلہٕ، اگرچہِ کینٛژَن ہُنٛد نظریہ چھُ پھُٹان چھُ، مگر صحیح تر یِم زَن سانیو علماء کرامو اَتھ مُتعلِق صراحت چھِ کٔرمٕژ۔ صحیح حضرت۔ یُس زَن مجلس شریف تہِ اَکھ اہم تریٖن فٲصلہٕ اَمہِ حوالہٕ چھُ شایع سپدیومُت کہِ روزن ہٕنٛدِس حالتس منٛز اگر کٲنٛسہِ ضروٗرت پیوٚو أچھن دوا ترٛاونٕچ، سُہ ہسا ہیٚچھِ أچھن دوا ترٛٲوِتھ۔ یِم چھنہٕ مُفسِد کینٛہہ، یعنی اَمہِ سۭتۍ چھنہٕ روزٕ فٲسِد گژھان کینٛہہ۔ اَمہِ دوا، یعنی I drops ہٮ۪کو أسۍ روزن ہٕنٛدِس حالتس منٛز استعمال کٔرِتھ۔ تَمہِ سۭتۍ گژھن نہٕ روزٕ فاسد کینٛہہ، روزٕ پھٕٹن نہٕ کینٛہہ۔ پتہٕ روٗد کنن متعلق یۄس صراحت چھِ فقہاء کرامو، یۄس زن اتفاقی مسلہٕ چھُ آمُت بیان کرنہٕ کہِ کنن منٛز یُس زن چھُ دوا ترٛاونہٕ سۭتۍ چھُ روزٕ پھٕٹان۔ پھٕٹان، صحیح حضرت۔ تہٕ لہذا روزٕ ہٕنٛدِس حالتس منٛز گوٚژھ نہٕ دوا کنن منٛز ترٛاوُن کینٛہہ۔ حتیٰ کہِ علماء کرامو چھُ تیٖل ترٛاونس تہِ منع کوٚرمُت، تَمہِ سۭتۍ تہِ چھُ روزٕ پھٕٹان۔ ہاں، اگر سرٛان کرنہٕ وِزِ یا وضوٗ کرنہٕ وِزِ آب گژھِ، تَمہِ سۭتۍ روزٕ پھٕٹان کینٛہہ۔ تہٕ مگر دوا سۭتۍ چھِ صراحت آمٕژ، دوا ترٛاونہٕ سۭتۍ چھِ، یعنی کنن منٛز، کنن منٛز روزٕ پھٕٹان۔ یِتھَے پٲٹھۍ چھُ نستہِ ہُنٛد حُکُم حضرت، أڑۍ چھِ نستہِ منٛز سُہ اِنہیلر چھِ نِوان یا دوا چھِ ترٛاوان نستہِ منٛز حضرت۔ یُس زَن کنن منٛز أسۍ دوا چھِ ترٛاوان، نستہِ منٛز۔ نستہِ منٛز حضرت۔ نوز ڈراپس بطورِ طور، سُہ چھُ سیوٚد میادس منٛز گژھان، تَمہِ سۭتۍ تہِ چھُ روزٕ پھٕٹان۔ تہٕ لہذا روزٕ ہٕنٛدِس حالتس منٛز چھُنہٕ یہِ استعمال ترٛاوُن، یعنی نستہِ دوا کینٛہہ۔ پتہٕ روٗد یُس زَن مخصوٗص اِنہیلر چھُ آسان، خاص کر یِم زَن خاص استما پیشنٹس چھُ آسان، تِمن چھِ اَمِچ ضروٗرت پٮ۪وان۔ تہٕ لہذا اَتھ کرو عرض یہِ کہِ اَمہِ سۭتۍ تہِ چھُ روزٕ پھٕٹان، اَمہِ نِش چھُ احتیاط کرُن، یہِ چھُنہٕ کرُن استعمال کینٛہہ۔ وۄنۍ اگر کانٛہہ تیُتھ پیشنٹ اوس، اللہ تعالیٰ کرِ رحم، ییٚمِس زَن نہٕ اَمہِ بغٲر کانٛہہ چارٕ چھُ کینٛہہ، بے شک حضرت۔ یعنی اللہ تعالیٰ بچٲیِن، اس کو جان کا خطرہ ہے، مرنُک خطرٕ چھُ، یَپٲرۍ چھُ یہِ استعمال کرُن تہٕ وۄنۍ کیٛاہ کرِ؟ تَتھ صوٗرتس منٛز ہیٚکہِ سُہ استعمال کٔرِتھ، دۄہ چھُ ترٛاوُن، مگر پتہٕ ییٚلہِ ٹھیٖک صحت یاب گژھِ، تَمہِ ساتہٕ چھُس پتہٕ قضا۔ یعنی پھر بھی یُس زَن اِنہیلر چھُ، اَمہِ سۭتۍ چھُ روزٕ پھٕٹان۔ أمِس چھُ تیٚلہِ، ییٚمہِ ساتہٕ یہِ ٹھیٖک گژھِ، ماہِ رمضان پتہٕ ہیٚکہِ یہِ یِم دۄہ برابر کٔرِتھ، أمِس چھِ یِم قضا کرٕنۍ۔ صحیح حضرت۔